ژٔر چھےٚ پھلۍ دادِ ہاران۔ اَمیُک مطلب گوٚو، کم کھۄتہٕ کم ضروٗرتہٕ تہِ اگر آسن، تِم حٲصِل کرنہِ چھُنہٕ سہل آسان۔ ؤسِتھ بایَس تہِ چھِ پنٕنۍ پٲٹھۍ تِتھی مُشکِل آسان، یِتھ پٲٹھۍ أکِس بٔڑِس آسان چھِ۔ السلام علیکم دوستو، ژٔر چھِ اکھ غٲر معموٗلی جانور، یُس اِنسان سٕنٛزن آباد کرِمژن بستین نزدیٖک چھِ پنُن اول ییران۔ ژٔر چھِ عموٗماً مکان کٮ۪ن چھتن، ہَچوٗ پولن، گاسہٕ لادٮ۪ن یا کُلٮ۪ن پٮ۪ٹھ پنُن اول ییران۔ ژَرِ چھِ ہمیشہِ چھۄکَن منٛز روزان، یِم چھِ پکنہٕ بدلہٕ وۄٹہٕ تُلان۔ پٔتمیو ترٛیٚیو ژورو دہیو پٮ۪ٹھ ہیٚژٕن ژَرٮ۪ن ہٕنٛدِس تعدادَس منٛز کٔمی سپدٕنۍ، تِکیازِ موبایل ٹاورَن ہُنٛد زیادٕ کھۄتہٕ زیادٕ استعمال تہٕ ماحولٕچ آلوٗدگی چھُ اَتھ ذِمہٕ دار یِوان ٹھہراونہٕ۔ ژَرِ چھِ وُڈو ترٛاونہٕ کِنۍ سٮ۪ٹھاہ مشہوٗر۔ یِم چھِ وُڈنَس دوران پننہِ پکھٕ 20 سینٹی میٖٹر تام پھٲلٲوِتھ ہٮ۪کان تہٕ 40 پٮ۪ٹھ 50 کِلوٗمیٖٹر فی گھنٹہٕ رفتار رٔٹِتھ ہٮ۪کان۔ نر ژَرِ چھِ کانٹُر وَنان، ییٚمِس چھِ پکھن مادٕ ژَرِ نِش رنٛگ مُختٔلِف آسان۔ ژَرٮ۪ن ییٚلہِ کانٛہہ پریشٲنی یا گھبراہٹ چھِ آسان، یِم چھِ پننِس پانس دٕنن ہِش دِوان، ییٚمہِ سۭتۍ یِمن ٹینشن دوٗر چھُ گژھان۔ ژٔر چھِ عموٗماً زٕ پٮ۪ٹھ پانٛژھ ٹھوٗل تام ترٛاوان۔ یِمن ٹھوٗلن پھاہ دِنس چھِ 11 پٮ۪ٹھ 15 دۄہ تام لگان۔ ٹھوٗلو منٛز نیرنہٕ پتہٕ چھِ دۄشوے ژٔر تہٕ کانٹُر پننٮ۪ن بچن کھیاوان تہٕ چاوان۔ یِہنٛدِس کھٮ۪نس چھِ آنپہٕ ونان۔ اتھ طریٖقس چھِ انگریزیس منٛز ریگرجِٹیشن ونان۔ دوستو، سٲنۍ أزِکۍ کٲشِرۍ دٔپۍ چھِ یِمنٕے ژَرٮ۪ن مُتعلِق تہٕ سون گۄڈٕنیُک دوٚپ چھُ: ژَرِ چھُ کٔنٛڈۍ تھَرِ پٮ۪ٹھ راحت، ییٚمیُک مطلب گوٚو پنُن گرٕ بنہِ نہٕ کُنہِ۔ اتھ چھُ کٲشرِس منٛز بیٛاکھ اکھ دوٚپ یِتھ کٔنۍ آمُت لیکھنہٕ: گرٕ ونٛدہَے گرٕ ساسا، برٕ نیرَے نہٕ زانٛہہ۔ O home, I offer you 1,000 houses and I will never go out from you. یتھ أسۍ ژھۄٹرٲیِتھ ہٮ۪کو ؤنِتھ، East or west, home is the best. یِتھَے کٔنۍ چھُ بیٛاکھ اکھ دوٚپ ژَرٮ۪ن ہارٮ۪ن سۭتۍ کتھٕ کرنہِ۔ اَمیُک مطلب گوٚو تِژھ کانٛہہ کٲم کرُن یا تِژھ کانٛہہ کٲم کرٕنۍ یتھ نہٕ مُجرٲیی آسہِ کینٛہہ۔ یِتھَے کٔنۍ چھُ بیٛاکھ اکھ دوٚپ، ژَرِ وانٛٹھ آسُن۔ ژَرِ وانٛٹھ آسُن گوٚو لۄکُٹ دِل آسُن، ییٚمِس چیٖز دِنہٕ وِزِ آسہِ زُو ژَلان نیٖرِتھ۔ یِتھَے کٔنۍ چھُ بیٛاکھ اکھ، ژَرِ کَلہٕ۔ ژَرِ کَلہٕ چھُ تٔمِس وَنان، ییٚمِس لۄکُٹ کَلہٕ آسہِ، یَتھ أسۍ کَلہٕ ٹھُپُل تہِ چھِ وَنان۔ یِتھَے کٔنۍ چھُ بیٛاکھ اکھ دوٚپ اکھ، ژَرِ دۄد گژھُن۔ ژَرِ دۄد گژھُن گوٚو کامٕنۍ گژھُن، نہٕ بۄن گژھُن تہٕ نایاب گژھُن۔ یِتھَے کٔنۍ چھُ بیٛاکھ اکھ دوٚپ، ژٔر چھِ پھلہِ دادِ حٲران، یعنی کہِ کم کھۄتہٕ کم ضروٗرت حٲصِل کرٕنۍ تہِ چھُنہٕ سہل آسان۔ دوستو، مےٚ چھُ وۄمید کہِ تۄہہِ آسہِ أزیُک ویٖڈیو پسنٛد آمُت۔ مےٚ دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔ خدا حافظ، فی امان اللہ۔